اجماع، یِمو تمامو عٲرفو ووٚن یی، خداوندِ کریمہ، یِتھ پٲٹھۍ اَسہِ حق اوس چٲنۍ معرفت حٲصِل کرنُک، اَسہِ توٚگُے نہٕ سُہ حق ادا کرُن کِہیٖنۍ۔ کیازِ؟ یہِ صنعت وٕچھنس منٛز فکرِ تاب عقل چھِ حیران۔ چٲنۍ یہِ صنعت، چٲنۍ یہِ کٲریٖگری، چٲنۍ یہِ پۄختہٕ کٲری وٕچھان وٕچھان روٗد نہٕ سانہِ فکرِ تاب کِہیٖنۍ۔ خداوندِ کریم، سٲنۍ یہِ راے، سٲنۍ یہِ خرد تہٕ عقل وٲژ نہٕ چٲنِس ذاتس برونٛہہ کَنہِ۔ کیازِ ژٕے چھُکھ وسیع، ژٕے چھُکھ عریض، ژٕے چھُکھ اعلیٰ، ژٕے چھُکھ بلند، ژٕے چھُکھ ساروی کھۄتہٕ بوٚڑ کائناتس منٛز، ژٕے چھُکھ خالق، ژٕے چھُکھ مالک۔ صلوات۔ دعویٰ کوٚر کائناتس منٛز معرفت پروردگار عالم صرف جناب محمد مصطفیٰ۔ اللهم صل على محمد وآل محمد۔ تمہِ باوجود بڑٕ عجز سان، بڑٕ انکسٲری سان یہِ حدیث نقل کران، چونکہ قول معصومین علیہ الصلوۃ والسلام، یُس تہِ دربارِ پروردگار عالمس منٛز، یُس تہِ دربارِ اہل بیت علیہ الصلوۃ والسلامن منٛز عجز سان یی، انکسٲری سان یی، پنُن سر تھایہِ خم، تٔمِس چھُ تیوٗتاہ پرواز کرناوان پروردگار عالم۔ اللهم صل على محمد وآل محمد۔ یہِ صنعت وٕچھنس نہٕ فکر تاب حیران، عقل چھےٚ اللهم صل على محمد وآل محمد۔ ساپنُک نہٕ مفہوم کُلی جزوا چھُ فٲضلے، چھُ فٲضلے۔ دپان سون جد و کاد چھُ۔ اللهم صل على محمد وآل محمد۔ گٔے پریشان حواس، قیاس مشکل مسائل وُچھ۔ مسائلس چھُ گۄڈے پہن فرق۔ گٔے پریشان حواس، قیاس وُچھ تہٕ۔ اللهم صل على محمد وآل محمد۔ خداوند کریمس تام واتان واتان چھُ پرٛٮ۪تھ أکِس مُشکِلٕے یِوان، پرٛٮ۪تھ أکِس مُصیبتٕے یِوان۔ خداوند کریم سٕنٛزٕے وَتھ چھِ سۄ وَتھ، یَتھ منٛز اِنسانَس دَب لَگان چھُ۔ سۄ چھَنہٕ عام وَتھ، تَتھ منٛز چھُ دَب لَگان، تَتھ منٛز چھُ مُشکِل۔ خداوند کریم، چٲنۍ معرفت حٲصِل کران کران، یہِ وَتھ وٕچھ اَسہِ سٮ۪ٹھاہ مُشکِل وَتھ، یَتھ منٛز اِنسانَس یورٕ تہِ دَکہٕ لَگان، یورٕ تہِ دَکہٕ لَگان، مگر اَتہِ چھُ ؤستھٕے ؤسِتھ پٮ۪وان۔ چٲنِس ذاتَس برونٛہہ کَنہِ چھُنہٕ واتان۔ کیٛازِ خۄداوندِ کریٖم سٕنٛز معرفت چھِ واریاہ وسیع، تٔمۍ سٕنٛز معرفت چھِ واریاہ عریض تہٕ اعلیٰ بیٚیہِ بُلند۔ تَوَے وَنان أسۍ تاج العلماء، دَپان کُن کُنہِ ذاتس پَکہِ نہٕ اجتہادو، پَکہِ نہٕ اجتہادو۔ دَپان کُن کُنہِ ذاتس پَکہِ نہٕ عقلہِ ہُنٛد مُقلِدے، عقلہِ ہُنٛد۔ اللهم صل على محمد وآل محمد۔ ؤنِو سورُے مِصرِ یِکوَٹَے۔ پَکہِ نہٕ اجتہادو عقلہِ ہُنٛد مُقلِدے۔ دَپان کُن کُنہِ ذاتس پَکہِ نہٕ۔ خدایا، اثبات وحدتس اختلاف رات دۄہ۔ اللهم صل على محمد وآل محمد۔ اثبات وحدتس اختلاف رات دۄہ۔ اللهم صل على محمد وآل محمد۔ چھِ انان سندے، چھِ انان سندے، چھِ انان۔ اللهم صل على محمد وآل محمد۔ ؤنِو سٲری یِکوَٹہٕ، اختلاف رات دۄہ چھِ انان سندے۔ اثبات وحدت۔ خدایا، چٲنِس وجوٗدس عدم وجوٗدو۔ چٲنِس وجوٗدس آقا۔ خدایا، چٲنِس وجوٗدس عدم وجوٗدو عٲدِل تہٕ شٲہِدے۔ آقا۔ دۄنوٕنی کتھن منٛز چھِ اکٕے کتھ، سۄ گٔے معرفت پروردگار۔ خداوند کریمہ اثبات وحدتس اختلاف راتھ دۄہ چھِ انان سندے۔ خداوند کریمن فرمو، ان فی خلق السماوات والارض واختلاف اللیل والنہار۔ بٕے چھُس پروردگار عالم، ییٚمۍ زمین تہِ خلق کٔر، ییٚمۍ آسمان تہِ خلق کوٚر۔ واختلاف اللیل والنہار، بیٚیہِ تھوٚوُم اختلاف پانہٕ ؤنۍ راتس تہٕ دۄہس۔ مطلب، اللهم صل على محمد وآل محمد۔ مطلب کیٛاہ؟ دۄہ منٛز چھِ نیران رٲژ، رٲژ منٛز چھِ نیران دۄہ۔ یِہوٚے چھُ اختلاف دۄہس تہٕ راتس، تہٕ یِمے چھِ ثبوت تہٕ اثبات پروردگار عالم سٕنٛدِس وحدانیتس۔ اللهم صل على محمد وآل محمد۔ چٲنِس وجوٗدس عدم وجوٗدو عٲدِل زٕ شٲہِدے۔ چٲنِس وجوٗدس عدم تہٕ وجوٗدو عٲدِل زٕ شٲہِدے۔ کانٛہہ چیٖز یُتھُے أسۍ خلق کران چھِ، تَتھ چھِ آسان ترٛےٚ قٕسم۔ جیسے اگر کانٛہہ چیٖز پننہِ تقدیٖر سۭتۍ بارسس یی، پننہِ قٕسمت سۭتۍ بارسس یی، تَتھ وَنو أسۍ خلقِ تقدیٖری۔ بیٛاکھ چیٖز، اگر کانٛہہ چیٖز أسۍ ترتیٖب سان بنوو، جیسے کہ پروردگار عالمن بنوو انسان، ترتیٖب سان بنوو، أکِس ظرفس منٛز رلٲوِتھ ژور متضاد چیٖز، یِمن دِژٕن ترتیٖب، اَتھ ووٚنُکھ خلقِ ترتیٖبی۔ بیٛاکھ چیٖز گوٚو خلقِ ابداعی، یہِ گوٚو سُہ چیٖز یُس نہٕ کُنے چیٖز پٮ۪ٹھ درٛامُت آسہِ۔ یہِ خلقِ ابداعی چھُ صرف استعمال گژھان ذاتِ پروردگار۔ اللهم صل على محمد وآل محمد۔ چٲنِس وجوٗدس عدم تہٕ وجوٗدو عٲدِل زٕ شٲہِدے۔ خداوندِ کریم سٕنٛدِس وجوٗدس چھِ یِمے بٔڑۍ زٕ شٲہِد، اکھ گوٚو عدم، بیٚیہِ گوٚو وجوٗد۔ خداوندِ کریمہ، چون وجوٗد چھُ سُہ وجوٗد یُس نہٕ کُنے چیٖز پٮ۪ٹھ درٛامُت چھُ، مگر چون وجوٗد چھُ سُہ وجوٗد یُس پرٛٮ۪تھ کُنہِ جایہِ موجوٗد چھُ۔ اللهم صل على محمد وآل محمد۔ الہی پروردگار، کربلا شفیع تہٕ وسیلہٕ چھِ بیمارِ کربلا علیہ السلام۔ بیمارو بیمار دارو التماس دعا کٔرمٕتۍ۔ مدِ نظر چھِ بیمار، سارنٕے کرُکھ شفایہِ کلی عطا۔ آمین۔ حاجت مندن ہٕنٛدۍ نیک حاجات تھاو روا۔ آمین۔ اللہ سانٮ۪ن مشکلاتن کر آسان۔ آمین۔ تہٕ وسیلہٕ چھِ باب العلم مولائے کائنات امیر المومنین علیہ الصلوۃ والسلام۔ سٲری طالب علم کرُکھ کامیاب تہٕ کامران۔ آمین۔ کرُکھ علمُک بہار تہٕ نیسان عطا۔ آمین۔ بلند صلوات۔ اللهم صل على محمد وآل محمد۔ بر شانِ حیدرِ کرار، شیرِ جبار، وارثِ امیر المومنین، بآواز بلند صلوات۔ اللهم صل على محمد وآل محمد۔ کوٚرُکھ اجتہادس حکمِ قطعی۔ سیوٚدُے اَسہِ وَنُن، امرا چھُ زٔنی، امرا چھُ گُمانے، گُمانے، کٔرزِ کیٛاہ گُمانے۔ کٔرزِ کیٛاہ گُمانے۔ سٲری وَنان مولا سٕنٛدِ لولہٕ مجازے، حقیٖقت معرفت سٲنۍ مجاز۔ خداوند کریم، أسۍ کیٛاہ کرو گُمان چانہِ معرفت؟ ییٚتہِ رسول اللہ صلی اللہ علیہ وآلہ وسلم وَنہِ، ما عرفنا۔ خدایہِ، مےٚ توٚگُے نہٕ حق ادا کرُن۔ بہٕ کیٛاہ کرٕ چانہِ معرفتُک گُمان؟ حقیٖقت معرفت مجازے۔ حقیٖقتن منٛز میٲنۍ معرفت مجاز۔ سۄ چھِ أنٛدرٕ کھوکھر۔ کیٛاہ وَنان، خٲلی بانَس چھُ زیادٕ شور گژھان۔ تی چھِ سٲنۍ حالت گٔمٕژ۔ پروردگار عالم، أسۍ کیٛاہ کرو چانہِ معرفتُک گُمان تہٕ دعویٰ؟ حقیٖقت مجازے، معرفت سٲنۍ مجاز۔ لیکھے اندیش عرفانُک استفتاء، دستخط کرے تس مفتی ذاتس دس۔ اللهم صل على محمد وآل محمد۔ یہِ متواتر خاص و عام ونان آیے، ونان آیے۔ اللهم صل على محمد وآل محمد۔ دیوان صبح و شام واحدے خبر۔ اللهم صل على محمد وآل محمد۔ کربلُک تہِ اوس یِہوٚے مقصد کہِ لا الہ الا اللہ تھاوُن زِندٕ۔ تمام یِم آیہِ، خاص و عام آیہِ، یِمو دِژ ہمیشہِ یِہوٚے خبر کہِ پروردگار عالم چھُ اکھ، أمِس سوا چھُنہٕ بیٚیہِ کٕہٕنۍ عبادتس۔ یہِ مدینہ درٛاو امام حسین علیہ الصلوۃ والسلام۔ تَمہِ ساتہٕ تہِ فرموو امام حسین علیہ الصلوۃ والسلامن کہِ بہٕ درٛاوُس بٔڈِ بابُن دیٖن بچاونہِ۔ بہٕ درٛاوُس اَمے موٗجوٗب کہِ لا الہ الا اللہ گژھِ زِندٕ روزُن۔ اَمے موٗجوٗب درٛاو امام حسین علیہ السلام۔ تہٕ بڑٕ جہاد تہٕ اجتہاد، کوٗشِش کٔر امام حسین علیہ الصلوۃ والسلامن وِزِ وِزِ کہِ طاغوت گژھِ یُن صراط المستقیمس پٮ۪ٹھ، مگر تِمن اوس دُنیا غٲلب گوٚمُت۔ تِمن اوس غفلت دُنیاہن ناو لوٚگمُت۔ امام حسین علیہ الصلوۃ والسلام، دُنیاہس منٛز چھِ واریاہ خطیب یِم ممبرن پٮ۪ٹھ کلام اللہ، تلاوت قرآن کران چھِ، مگر امام حسین علیہ الصلوۃ والسلامُن سر چھُ سُہ وٲحد سر یُس نیزَے نوکس پٮ۪ٹھ تہِ اوس تلاوت کلام کران۔ ییٚمۍ نیزَے نوکس پٮ۪ٹھ تہِ تھوو زِندٕ پروردگار عالم سُنٛد کلام، صرف امام حسین علیہ السلام۔ یُتھ خطیب چھُنہٕ تاریخن وُچھمُتُے کانٛہہ یُس نیزَے نوکس پٮ۪ٹھ کرِ تعلیٖم تہٕ تلقیٖن لوٗکن قرآن کریم۔ امام حسین علیہ الصلوۃ والسلام نیزس پٮ۪ٹھ زار زار ودان۔ یُتھُے نظر پٮ۪وان چھِ جناب زینب۔ یہِ محبت اوس خاص کٲنٛسہِ محبت آسان۔ حضرت زینب کبریٰ سلام اللہ علیہس اوس محبت امام حسین علیہ السلام۔ سارنٕے سۭتۍ اوس، مگر یہِ چھُ خاص آسان۔ کانٛہہ بٲے دود بیٚنہِ خٲطرٕ آسان سخت۔ بیٚنہِ چھَنہٕ زران بٲے سُنٛد مُصیٖبت کینٛہہ۔ اگر بیٚنہِ بوے آسہِ برونٛہہ کَنہِ، أمِس چھُ باسان سورُے، مےٚ چھُ دُنیا برونٛہہ کَنہِ، مےٚ چھُ کاینات برونٛہہ کَنہِ۔ مگر اکھ نظرا جناب زینب کبریٰ سلام اللہ علیہا، أمِس سٲری بٲے گٔے نیران۔ صُبحس ٲس بادشاہ، پیٚٹھمِس گٔے بادشاہ جناب زینب کبریٰ سلام اللہ۔ کران رٲویا روایتھا حسرتھا مےٚ لوٚگ۔ کران رٲویا روایتھا مےٚ لوٚگ۔ دپان خلقو۔ جناب زینبن بوے دود۔ چھا بیٚیہِ کٲنٛسہِ بیٚیہِ کربلاہس منٛز؟ امام حسینُن سر نیزٕ، تتس تہِ بٲیِس ونان جناب زینب۔ امام حسینُن سر تشتہِ پٮ۪ٹھ، تتس تہِ ونان مرثی چھا کران میانہِ پان۔ اگر بیٚیہِ بوے آسہِ برونٛہہ کَنہِ، زَن آسٮ۪س دُنیا، زَن آسٮ۪س کائنات، اگر کاکا آسہِ۔ یِتھٕے پٲٹھۍ ودان جناب زینب سٕنٛدِ بوے۔ یِمو أچھو منٛز دی اوٚش قطرہ جناب زینب سُنٛد دود۔ بوے دادِ کم کم منزلے بیٚیہِ وٕچھی جناب زینب۔ بیمارو بیمار دارو چھِ پننہِ نظر چھِ بیمار، یتھ محلس منٛز چھِ بیمار، خدایا سارنٕے کرُکھ شفایہِ کُلی عطا۔ ییٚمِس توفیق آسہِ، ییٚلہِ کَرِ جناب زینب۔ بیٚیہِ وٕچھِن جناب زینب۔ جناب زینب۔ حسینُک سر تتھ تہِ ونان۔ جناب زینب رتہٕ رتہٕ وٕچھان۔ مگر بادشاہ گرن سُہ کران چھُکھ مرو۔ کم منزل وٕچھ جناب زینب۔ پھیٖرِتھ آیہِ عالمس بیٚیہِ مدیٖنہٕ وٲژ۔ بیٚیہِ مدیٖنہٕ وٲژ۔ خدایا، اَسہِ سارنٕے کر جناب زینب زیارت نصیب۔ آمین۔ آیہِ عالمس بیٚیہِ مدیٖنہٕ وٲژ۔ یِہوٚے گوٚو وَدُن۔ یُتھُے مدیٖنہٕ وٲژ جناب زینب۔ وُنہِ ما چھُس مدیٖنَس منٛز چھُس امام حسین۔ مدیٖنَس منٛز چھُس حضرت عباس۔ پھیٖرِتھ آیہِ عالمس۔ اتھ عالمس چھِ وٕچھان بٲے دوست جناب۔ رنگہٕ رنگہٕ بٲے دٲدِکۍ منزل وٕچھان جناب زینب۔ جناب زینب سٕنٛدۍ قٲفلہٕ چھَنہٕ گٲمٕتۍ بیٚیہِ وٕچھِنۍ جناب زینبس۔ آیہِ عالمس بیٚیہِ مدیٖنہٕ وٲژ۔ مدیٖنس منٛز کیٛاہ کرِ جناب زینب؟ ییٚتہِ نہٕ امام حسین آسہِ۔ تتہِ کیٛاہ کرِ جناب زینب؟ ییٚتہِ نہٕ حضرت عباس آسہِ۔ تتہِ کیٛاہ کرِ جناب زینب؟ ییٚتہِ نہٕ علی اکبر آسہِ۔ حضرت زینب کیٛاہ کران؟ دپان مدیٖنس منٛز نیران، دیوارس پٮ۪ٹھ لیکھان امام حسینُن ناو۔ اتھ ناوس تھلہِ تھلہِ وٕچھان جناب زینب۔ تتہِ بٲے دوست جناب زینبس زٔمیٖنس پٮ۪ٹھ لیکھان امام حسینُن ناو۔ اتھ ناوس تیل کران جناب زینب۔ مگر کیٛاہ کران بٲے دادِ جناب زینب؟ خدایا، شفیع تہٕ وسیٖلہٕ چھےٚ یِہوٚے جناب زینب۔ اَسہِ کر جناب زینبٕنۍ زیارت نصیٖب۔ اَسہِ کر امام حسینٕنۍ زیارت نصیٖب۔ سانٮ۪ن بیمارن بخش شفا۔ بیمارو بیمار دارو علاج۔ سارنٕے کرُکھ شفایہِ کُلی عطا۔ کیٛاہ ٲس کران جناب زینب؟ ادٕ ٲس نامِ حسین۔ گژھان مدیٖنہٕ، أمِس پیوٚو یاد پنُن بوے حضرت امام حسین علیہ السلام۔ ادٕ ٲس نامِ حسین پٮ۪ٹھ زٔمیٖنَس یَکھان۔ امام حسینس اوس عادت، یُتھُے تٔمِس ووٗنٛٹس یا گُرِس آسہِ ہا کھسُن، حضرت عباس اوس پنٕنۍ اَتھٕ داران۔ تِمنٕے اَتھن پٮ۪ٹھ ٲس پنٕنۍ کھۄر تھاوان جناب زینب تہٕ ٲس سوار گژھان۔ مگر عزادار، وٕنکٮ۪س ما چھُس حضرت عباس؟ وٕنکٮ۪س ما چھُس امام حسین علیہ السلام؟ امام حسینُن ناو دیوارس پٮ۪ٹھ، زٔمیٖنہِ لیکھان، پتہٕ کران اتھ ناوس سۭتۍ کتھٕ، مرثی پران جناب زینب، ہیٚتھ گُل امامت نیرکھ نا۔ جواب چھُ یتھ مجلسس منٛز۔ یِم کرن نا علی اکبر سٕنٛدِ روزٕ یلہٕ۔ ہیٚتھ گُل امامت پھیرکھ نا۔ اَنہ نا کُنہِ وَتہِ علی اکبر۔ اَنہ نا کُنہِ وَتہِ حضرت عباس بن علی اکبر۔ بوٗزِن حضرت عباس علیہ السلام۔ ہیٚتھ گُل امامت پھیرکھ نا۔ نیرکھ نا بایہِ، نیرکھ نا۔ مگر کُم گراو کران جناب زینب پننِس مٲلِس۔ ژٕ قبرِ ووٚتھ ہم ہیٚتھ الل خانو بروسے زندگی۔ میانہِ بایو، ژٕ قبرِ ووٚتھ۔ مگر کیٛاہ چھِ وَنان؟ یا زینبا، یِم نیٖرِتھ گژھن۔ یِم نیٖرِتھ چھا یِوان، او، مردٕ چھا گژھان؟ میانہِ بابا، مےٚ کیٛاہ کیٛاہ آو پیش؟ آیو، یِم نیٖرِتھ گژھان۔ اور آمُت جناب زینبس پننِس بٲیِس علی اکبر، حضرت عباس علیہ السلام۔ کم دٲدۍ چھِ سنان جناب۔ پننہِ جایہِ ہاشمی کران جناب زینب۔ یہِ پیوٚو یاد بٲے دود جناب زینب۔ میانہِ بایو، بہٕ کۭتۍ دٲدۍ وَنَے عباس۔ اَکھ مُصیٖبت اَکھ چھَس وَنان۔ میانہِ بایہِ، یِتھ پٲٹھۍ میٲنۍ دٮ۪د محکم پتہٕ محکم پھِرنٲوٕس، تِتھَے پٲٹھۍ پیوٚو چانہِ بیٚنہِ نبی جناب زینبس پھِرُن۔ ژٕ مٔرِتھ خٲرہَس روزِ دیوانو، روزِ۔ اَدٕ کیٛاہ ٲس جناب زینب کران؟ أڑۍ ہن ؤنِتھ۔